السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز ہاوٕ بہٕ پننٮ۪ن زمیٖندار باین تمام گٲون ہٕنٛدۍ قٕسم، یِم تہِ دُنیاہَس منٛز چھِ۔ فار ایگزامپل، F2 ہکرِ، کراس ہکرِ، جرسی ہکرِ، لانجہِ لد ہکرِ، مۄچہِ ہکرِ، زٲوجہِ ہکرِ، أڈجہِ دار ہکرِ۔ بہٕ چھُس وٕنکیٚن ییٚکیٛاہ گٲو شالَس کُنُے پَکان۔ میٲنۍ سٲتھی چھِ واریاہ وٲتۍ، تِم چھِ وٲتمٕتۍ اور گٲو شالَس کُن، بہٕ روٗدُس پَتھٕے۔ تِکیٛازِ مَرکٕنۍ مۄتھ لد، بیٹری لد چھُنہٕ، بیٹری وول چھُنہٕ ہٮ۪کان پٔکتھٕے۔ أمِس ہے نہٕ لانج میون پروردگار، یہِ چھُنہٕ پٔکتھٕے ہٮ۪کان۔ وۄنۍ کَس خۄدایَس وَنہٕ بہٕ؟ تَتہِ آسہِ نہٕ گٲو تہِ مۄکلامژٕ کٕنِتھ، بہٕ چھُس وٕنہِ پَکنٕے۔ اس لیے مےٚ چھِ اُمید تۄہہِ ییٖوٕ میون ویٖڈیو پَسنٛد، تُہۍ کٔرۍزیو لایک، شِیر، کومٮ۪نٛٹ تہٕ بیٚیہِ کٔرۍزیو میٲنۍ کشمیٖری boy channel subscribe. Okay, باے، دِیِو اِجازت، یوٚتام بہٕ توٚتام واتہٕ۔ حیدر، یہِ کُس اوس؟ مگر ییٚتہِ کیٛاہ، ییٚتہِ اوس ٲدۍ مَزٕ، ییٚتہِ کۭژاہ گاڑِ۔ تہٕ وۄنۍ کیٛاہ أمِس گٲو کیٛاہ وُے؟ او خۄدایا، ژٕ کیٛاہ چھُکھ دَوا دِوان، نہ؟ وَلہ، وَلہ، بہار، وَلہ۔ وۄنۍ چھُ ییٚمِس گٲو، میٛانہِ خۄدایا۔ یہِ ہا گاو۔ ییٚمِس گاو تہِ آسہِ۔ دوٚپ، بیٚتھُر ژھٕنن، اَسہِ ژھٕنن گان دَفع کٔرِتھ۔ تَتہِ چھُنہ گُہہ۔ یہِ چھُ پالو۔ گاو شالا۔ پاٹ شالا۔ یِم گٔے کَرِ پین۔ یِم چھِ کَرِ پین ہکرِ۔ بوٗزتھا؟ یِم چھِ کَرِ پینٕے۔ نیٚنٛدر بَچہِ۔ ایڈ جھارکھنڈ، نو۔ یِم آیہِ روٗمہٕ تانہِ گٲوٕ نا۔ بوٗزتھا؟ یِم آسان دۄد دِوان یاو۔ کۄس ہا؟ کرٛہِنۍ اکھ۔ لَبیو خۄدایو، وُیو۔ یِم چھِ لۄکچہِ لۄکچہِ کَرِ پینٕے۔ میں بھی چباؤں گا۔ اور زیادہ مت بلاؤ لالا، اس کو ٹٹی لگے راستے میں۔ اُمید چھِ تۄہہِ آسیو میون أزیُک ویٖڈیو پسنٛد آمُت۔ دِیِو اِجازت، سَمکھو بیٚیہِ کُنہِ نٔیِس ویٖڈیوَس منٛز۔ توٚتام۔